مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہتے ہو، مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہتے ہو، کہ دانہ خاک میں مل کر گلِ گلزار ہوتا ہے۔ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یہِ، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ ناظرین، ییٚمہِ ساتہٕ تہِ أسۍ پننہِ وادی کٔشیٖرِ ہٕنٛز کَتھ چھِ کران، یہِ وادی کٔشیٖر چھِ سٮ۪ٹھٕے مالا مال صوٗفی وۄنماتو سۭتۍ، صوٗفی بُزرگو سۭتۍ۔ سامعیٖن، أسۍ چھِ وقتاً فوقتاً تۄہہِ برونٛٹھ کَنہِ تِم صوٗفی وۄنمات، تِم صوٗفی شخصیت اننٕچ کوٗشِش کران، یِم سٮ۪ٹھٕے نایاب چھِ۔ یہِ کوٗشِش جٲری تھٲوِتھ بیٚیِس أکِس علاقس منٛز آز، ییٚمہِ علاقُک ناو چھُ چیٚکہِ انزولہ، یُس ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریباً 1.5 کلوٗمیٹر دوٗر چھُ۔ بیٛاکھ اکھ خوٗبصوٗرت گام، یتھ خوٗبصوٗرت گامس منٛز بیٛاکھ اکھ خوٗبصوٗرت شخصیت، ییٚمۍ سُنٛد ناو چھُ غلام محمد بٹ صٲب، المعروف گدا غلام صٲب۔ یِم چھِ اکھ صوٗفی شٲعر۔ آز یِمنٕے سۭتۍ مُلاقات کِس سلسلس منٛز أسۍ آمٕتۍ، أسۍ کرو یِمن سۭتۍ کتھ باتھ۔ اَسہِ چھُ اُمید یہِ سٲنۍ ناقص کوٗشِش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام، السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، الحمدللہ، شُکُر۔ ابتداہس منٛز یژھو أسۍ یہِ زانُن، تُہۍ کتہِ چھِو زایُت لوٚگمُت حظ؟ حضرت، ییٚتی چیٚکہِ انزولِس منٛز۔ اہن حظ۔ پنُن اسمِ گرامی؟ غلام محمد بٹ مٲلۍ ماجہِ کوٚرمُت ناو۔ جناب، پوٚرمُت کوٗتاہ چھُو حظ تۄہہِ؟ مےٚ نہ حظ چھُ پوٚرمُت کِہیٖنۍ۔ پوٚرمُت چھُو نہٕ؟ نہ حظ، تَمہِ ساتہٕ ٲس غریٖبی۔ اہن حظ۔ أسۍ ٲسۍ واریاہ بچہِ مٲلِس۔ جناب۔ بہٕ ہیوٚکُس نہٕ یہِ حظ یہِ سُہ خرچہٕ برداشت کٔرِتھ مےٚ مول کینٛہہ۔ اہن حظ۔ آ، پتہٕ ہیوٚچھ مےٚ کسب۔ اہن حظ، کیٛاہ کسب ہیوٚچھوُ حظ؟ آرِ کٲم، گبہٕ اوسُس، یُس نہ بہٕ ییٚتہِ گبہٕ کران۔ اہن حظ۔ اوسُس ییٚتہِ کٲڑۍ پٲٹھۍ کران۔ یوٚتام وارٕ وارٕ پتہٕ گٔے ایجاد کرٛیول کٲم۔ اہن حظ۔ تہٕ یہِ حظ یہِ ووٚتھُس پتہٕ شہر تہٕ کھٲج مےٚ پتہٕ حاجی محمد جمالنہِ کٲم تہٕ اوسُس یِہوٚے رنزونا پکناوان۔ اہن حظ۔ پتہٕ کٔرٕم کٲم، کینٛہہ ٹایم گوٚو، ییٚتہِ آو وجوٗدس ہینڈی کرافٹ۔ اہن حظ۔ تہٕ تَتھ درٛاے فارم۔ جناب۔ تِمن ٲسۍ گبس منٛز لاگٕنۍ کینٛہہ نفر۔ اہن حظ۔ گبہٕ کرافٹس۔ مےٚ ووٚن أکۍ نفرن أکۍ، دوٚپُن، "ہے، اَتھ درٛاے یہِ فارم۔" مےٚ ووٚنُس، "اچھا۔" اہن حظ۔ بوٚر مےٚ فارم، ہیوٚت تِم ٹاوُن ہال انٹروِو۔ اہن حظ۔ تہٕ 29 نمبر اوس مےٚ انٹروِو نمبر۔ جناب۔ منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، زٕ رٮ۪تھ۔ تَتھ چھُ مےٚ تھوڑا، مےٚ اوس یہِ حظ یہِ پیٖرس مریٖدہ اکھ۔ اہن حظ۔ سُہ اوس ڈاکٹر۔ تٔمِس اوس مام محمد یعقوب بیگ۔ اہن حظ۔ سُہ اوس ڈسٹرکٹ پریزیڈنٹ پتہٕ۔ تٔمۍ سوٗز تٔمِس شیٚچھ، دوٚپنَس، "ہے، اَسہِ گوٚژھ یہِ لٔڑکہٕ لَگُن۔" اہن حظ۔ ووٚن ڈاکٹرس۔ تٔمۍ تھوٚو نوٹ کٔرِتھ تہٕ سُہ گوٚو أمِس میٛانٮ۪ن افسرن تہٕ دوٚپنَکھ، "ہے، یہِ انٹروِو ؤنۍتو کیٛاہ؟" تٔمۍ کھول انٹروِو۔ اہن حظ۔ تورٕ کوٚر مےٚ آرڈر۔ جناب۔ حضرت، کران چھُس بہٕ جویِن ہینڈی کرافٹ۔ اہن حظ۔ چھُ مےٚ ابتدا کۄکر ناگ۔ اہن حظ۔ آ۔ أسۍ حظ یژھو تۄہہِ نِش حظ یہِ زانُن، پننِس بچپن کِس دورس منٛز تُہُنٛد مِزاج کیٛاہ اوس حظ؟ یہِ اوسا گۄڈٕ پٮ۪ٹھَے یہِ صوٗفیانہ خیال کِنہٕ یہِ ووت مٔنٛزی حظ؟ آ، یہِ چھُ، بہٕ وَنہٕ، نعمہٕ صٲب تہِ چھُ اوسمُت کران کسب۔ جناب۔ سوزنہِ کٲم۔ اہن حظ۔ یہِ چھُ، اَتھ چھِ یہِ حظ یہِ اکھ رٮ۪واج اکھ۔ جناب۔ اَتھ کسبس چھُ اکھ رٮ۪واج اکھ۔ یُس حضرت امیٖرو یوٚت کسب أنۍمٕتۍ چھِ، اہن حظ۔ اَتھ اوس یہِ رٮ۪واج۔ اہن حظ۔ أسۍ ٲسۍ آسان کارخانس منٛز، پتہٕ ٲسۍ أسۍ 10 نفر، 15 نفر، أسۍ ٲسۍ پتہٕ یہِ حظ یہِ 3 بجہِ پٮ۪ٹھ تُلان بٲتھا۔ اہن حظ۔ أسۍ چھِ عامتاً آسان بٲتھا ونان، یوٚتام چھُٹی ٲسۍ کران۔ اہن حظ۔ پتہٕ ٲسۍ گژھان پننٮ۪ن پننٮ۪ن گرن۔ اَتہِ ٲس یِمن بُزرگن ہٕنٛز کتھ وۄتھان۔ اہن حظ۔ تہٕ اَمہِ بُزرگن ہٕنٛز کتھِ سۭتۍ گوٚوُس بہٕ رژھِ ہنا مُتٲثِر۔ اہن حظ۔ آ۔ اَتہِ بوٗزۍ مےٚ یِہِنٛدۍ سوانح۔ اہن حظ۔ تِم جان بُزرگ، یِم حظ یِم زِٹھۍ اَسہِ، اہن حظ۔ تِم ٲسۍ وَنان۔ أتھۍ سۭتۍ گوٚوُس بہٕ۔ جناب۔ پتہٕ پیوٚو مےٚ خیال، أتھۍ منٛز پیوٚم یاد، مےٚ دوٚپ، یِمو صاحبو چھُ پیٖر کوٚرمُت۔ جناب۔ یہِ تہِ بوٗز نا؟ اہن حظ۔ مےٚ دوٚپ، ہے، بہٕ تہِ کرٕ ہا۔ اہن حظ۔ پتہٕ چھُ اَسہِ ییٚتہِ، یہِ حظ یہِ نزدیٖکٕے گام ییٚتٮ۪تھ، عین ڈوٗر۔ جناب۔ لازبلس نکھے۔ اہن حظ۔ تتہِ اوس فقیٖر خۄدایا اکھ۔ اہن حظ۔ سُہ اوس امہِ صوٗفی پارٹی ہُنٛد۔ اہن حظ۔ تہٕ أمِس، پننِس فقیٖر سُنٛد ناو ؤنۍتو حظ گۄڈٕ اَسہِ۔ تٔمِس اوس ناو غلام نبی بٹ، اہن حظ۔ مگر ونان ٲسِس بٹ صٲب۔ أمِس سۭتۍ اوس یِوان سُہ پرٛزناونہٕ۔ آ، بٹ صٲب ناو اوس تٔمۍ سُنٛد۔ آ۔ ہُہ اوس نہٕ پتہٕ نوٗنٕے غلام نبی بٹ۔ اہن حظ۔ اچھا، پتہٕ أمِس بٹ صٲبس کُس چھُ اوسمُت فقیٖر حظ؟ أمِس چھُ اوسمُت جناب لسکان فدا۔ لسکان فدا صٲبُن فقیٖر سُنٛد ما تۄہہِ پاے حظ، تٔمِس کُس چھُ فقیٖر اوسمُت حظ؟ تٔمِس اوس جناب صوٗفی صٲب۔ جناب۔ اہن حظ۔ لوہورُک روزن وول۔ اہن حظ۔ پتہٕ اوس سُہ مٔنٛزۍ ویٖزاہس پٮ۪ٹھ یور یِوان۔ اہن حظ۔ اتہِ اوس ییٚتہِ یِمن دوستن سۭتۍ کتھا باتھا کران۔ جناب۔ کینٛہہ ٹایم گوٚو تہٕ تٔمۍ دیُت خطِ ارشاد جناب خان صٲبن۔ جناب۔ خان صٲب تہِ پکنوو کینٛژس ٹایمس۔ اہن حظ۔ تہٕ ییٚتہِ ما چھُ ٹھہرُن؟ اہن حظ۔ ٲخٕر چھُ ییٚتہِ نیرُن۔ پتہٕ ییٚمہِ ساتہٕ یہِ ٹایم آو جناب خان صٲبُن، تِمو کوٚر یہِ حظ یہِ خطِ ارشاد جناب بٹ صٲبس۔ جناب۔ دیُت حظ اِذن۔ دوٚپُس، یہِ چھُ حوالہٕ باغ۔ اہن حظ۔ حضرت، مےٚ لوگ پتہٕ اوٚت یُن گژھُن۔ اہن حظ۔ بوزان اوس۔ یہِ کۭتیاہ سنس منٛز، سنہٕ کیٛاہ اوس؟ سن اوس یہِ 70۔ اہن حظ۔ 70 پٮ۪ٹھ ووت مےٚ اوٚت یُن گژھُن۔ یُن گژھُن۔ اہن حظ۔ مگر یہِ فقیٖر خۄداے، بہٕ اوسُس نہٕ ہٮ۪کان ؤنِتھ کٔرِتھ کِہیٖنۍ۔ فقیٖر خۄداے اوس وَنان پَتہٕ أکِس بیٚیِس کُن، أمِس ٲسۍ دوس واریاہ یِوان۔ اہن حظ۔ دوٚپُن، ہے، یِوان گژھان روٗزِو۔ اہن حظ۔ یِوان گژھان روٗزِو۔ مےٚ دوٚپ، یہِ چھِ پرٛٲنۍ کَتھا، یہِ چھُ ؤژھِس لٲگِتھ پٔژھِس۔ پٔژھِس۔ تہٕ صبرانہ کٔرِو، اہن حظ۔ یِوان گژھان روٗزِو، حال وٕچھِو ییٚتیُک ماحول کیٛاہ چھُ، ادب کیٛاہ چھُ، صحبتس منٛز یِیِو۔ جناب۔ چھُس بہٕ 12 ؤرین صحبتس منٛز۔ اہن حظ۔ مگر تَمہِ برونٛٹھ یژھان أسۍ تۄہہِ نِش یہِ زانُن حظ، نعمہٕ صٲب وَنان دَپان أسۍ چھِ تٮ۪مبرِ ہَنان، چھِ زالان کھٔرمَن حظ۔ یہِ تٮ۪مبرِ چھُو تۄہہِ پانَے وَنان، اَسہِ حظ پیٚیہِ گَپ کٲم کَرُن کَر۔ اَوا، اَوا۔ اہن حظ۔ اَتہِ ٲسۍ کَتھا باتھا کَران۔ تُہۍ گٔیوا شوقَن جناب بٹ صٲبَس نِش کِنہٕ کینٛہہ چیٖز وٕچھنہٕ موٗجوٗب؟ مےٚ توٚر نہٕ فِکرِ۔ ییٚمہِ ساتہٕ مےٚ یِمَن بُزرگَن ہُنٛد بوٗز، اہن حظ۔ زِٹھٮ۪ن نِش، مےٚ گٔیے ضِدی ہِش پٲدٕ۔ اہن حظ۔ مےٚ لٔج اَتہِ تڑپ ہِش۔ جناب۔ حضرت۔ ییٚمہِ کِنۍ بہٕ پتہٕ چھِ اَسہِ ییٚتہِ ہمساے ومساے، یِم ٲسۍ أمِس، یہِ حظ یہِ مٔرِتھ تہِ۔ یِم تہِ ٲسۍ کران بڑٕ تعریٖف۔ مےٚ دوٚپ، اگر مےٚ یہِ ترٛیش ہَمہِ، اہن حظ۔ سۄ ہَمہِ أمۍ سٕے نِش۔ حضرت، 12 ؤرین تام چھُس بہٕ صحبتس منٛز۔ 12 ؤرۍ بعد کٔروٕ تۄہہِ دستِ بیعت حظ؟ حضرت۔ اہن حظ۔ آ۔ یہِ چھُ شاید 76۔ جناب۔ یہِ حظ یہِ 79، 79، نہ حظ، 77، 77، 77۔ اہن حظ۔ یہِ کٔروٕ تۄہہِ جناب بٹ صٲبنہِ گرِ کِنہٕ ییٚتی؟ گرِ، گرِ۔ تَمہِ وِزِ گرِ حظ، ہتا حظ۔ اہن حظ۔ دستِ بیعت کٔرِتھ کیٛاہ نظر روٗز؟ کَمِچ؟ پَنُن خیال کوٗتاہ بدلیو، یُس پٔتِم خیال اوس، اَتھ منٛز آیا کینٛہہ تبدیٖلی کِنہٕ یُس خیال روٗد تٔمی تٔتھۍ جایہِ؟ نہ حظ، پَتہٕ گوس بہٕ مُتٲثِر اَتہِ اَمہِ سۭتۍ۔ اہن حظ۔ اَمہِ سۭتۍ گوس بہٕ بیٚیہِ ہَن مُتٲثِر۔ اہن حظ۔ مےٚ گوٚو یہِ حظ یہِ پَنٕنۍ ہٮ۪س ہوش سٲری مۄکلٲے۔ اہن حظ۔ تُہۍ گٔیوا جناب بٹ صٲبنہِ سۭتۍ مُتٲثِر کِنہٕ جناب بٹ صٲبنہِ کَتھِ سۭتۍ مُتٲثِر حظ؟ کَتھ حظ، عمل تہِ تہٕ کَتھ تہِ۔ اہن حظ۔ پرٛیکٹِکل تہِ تہٕ کَتھ تہِ۔ جناب۔ دۄشوَے چھِ۔ اہن حظ۔ آ۔ تُہۍ روٗزِو وۄنۍ تُہۍ ایز مُریٖد۔ اہن حظ۔ اہن حظ۔ آ۔ کۭتِس ٹایمَس روٗزِو تُہۍ جناب بٹ صٲب؟ لگ بگ 20 ؤری۔ 20 ؤری۔ آ۔ اگر تۄہہِ ونہو آز راہِ سلوٗک کہِ وتہِ کُن گژھُن چھا ٹھیٖک تُہنٛدٮ۪ن نظرن منٛز کِنہٕ غلط، تُہۍ کیٛاہ ؤنِو اَتھ؟ صحیح۔ اہن حظ۔ اَمہِ بغٲر چھُنہٕ چارے کانٛہہ۔ اہن حظ۔ مگر عاشقس۔ اہن حظ۔ گۄڈٕ گژھِ نا آسُن یہِ تیٚمبرِ ہن پیٚمٕژ۔ اہن حظ۔ پتہٕ چھُ یہِ نیران ژھانٛڈنہِ۔ اہن حظ۔ ییٚلہِ یہِ ژھانٛڈنہِ نیرِ، یہِ چھُ لبان تہِ۔ یہِ چھُ لبان تہِ۔ لبان تہِ۔ ییٚمہِ ساتہٕ تہِ کانٛہہ راہِ سلوٗک چھُ وَتہِ کُن گامزن چھُ گژھان حظ، اکثر بیشتر چھُ شور وۄتھان، گرس منٛز چھُ شور وۄتھان، یا یار دوس چھُ شور تُلان، اَمہِ قٕسمُک شور ما ووٚتھ؟ نہ حظ، بِلکُل نہٕ کینٛہہ۔ خاموش روٗد مےٚ۔ مےٚ اوس مٲلِس فادرس ناو عبدالرزاق بٹ، اہن حظ۔ ماجہِ اوسُم ناو جانا۔ یِمو کوٚر نہٕ ذِکرا وِکرا اوکُن، بغٲر یہِ بوٗزُکھ، اہن حظ۔ یہِ چھُ گوٚمُت فلٲنۍ جایہِ، پتہٕ اوسُس دعوت تہِ دِوان پیٖرس۔ اہن حظ۔ یِم ٲسۍ پتہٕ کینٛہہ ٹایمٕے گوٚو۔ جناب۔ پتہٕ گوٚو میون مول تہِ توٚت۔ اہن حظ۔ ییٚلہِ کتھا کتھا گرِ ؤژھ، اہن حظ۔ أسۍ ٲسۍ محفل بناوان میانہِ گرِ۔ اہن حظ۔ پتہٕ ٲسۍ یِم دوس یِوان، اَتہِ ٲسۍ کتھ کران۔ اہن حظ۔ پتہٕ گوٚو مےٚ مول تہِ اتھ پٮ۪ٹھ۔ یہِ گوٚو شکایت ہٮ۪تھ کِنہٕ؟ نہ حظ، مُتٲثر۔ ہے، شکایت کرنہِ گوٚو نہٕ کینٛہہ۔ نہ، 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 یہِ گوٚو پتہٕ دستہِ بیعت کرنہِ۔ جناب۔ برادر تہِ، مےٚ ؤسِتھ یُس برادر، سُہ تہِ۔ اوسا نکاح کوٚرمُت ییٚمہِ ساتہٕ تۄہہِ دستہِ بیعت کٔرٕو کِنہٕ نکاح اوس؟ آ، کوٚرمُت اوس۔ پننہِ گرٕ واجہِ ما تُلُو شور وور؟ نہ، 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 تٔمِس اوس نہٕ سُہ خیالٕے، تٔمۍ دیُت مےٚ ساتھ اَتھ۔ اہن حظ۔ تٔمۍ دیُت مےٚ، بہٕ اوسُس بوزان، بہٕ اوسُس اورٕ ڈیوٹی پٮ۪ٹھ یِوان، پتہٕ اوسُس بوزان، یہِ ہسا یہِ، شامن اوسُس وندٕ ٲسن واتان شامن گرٕ، اہن حظ۔ پتہٕ اوسُس بوزان، آز چھُ مےٚ پیٖر فلٲنۍ جایہِ شبس۔ اہن حظ۔ بہٕ اوسُس تٔمِس دَپان، بہٕ نیرَے۔ سۄ ٲس دَپان، نیر گژھ۔ سۄ ٲس کُنی زٔنۍ آسان، بَچہٕ اَکھ ہٮ۪تھ۔ اہن حظ، بھرپوٗر ساتھ دیُتُن تٔمۍ۔ بِلکُل۔ ییٚمہِ ساتہٕ تہِ کانٛہہ اَتھ راہِ سلوٗک چھُ وَتہِ کُن گامزن چھُ گژھان حظ، یہِ کوٗتاہ ضروٗری چھُ، یہِ گژھِ نہٕ شٲعر تہِ بَنُن۔ کیٛازِ تُہۍ چھِو خۄدایَس حوالہٕ وٕنکیٚس کلام تہِ کینٛہہ لیکھان، یہِ چھا ضروٗری یہِ گژھِ نہٕ شٲعر تہِ بَنُن؟ یہِ چھُنہٕ ضروٗری، یہِ چھُنہٕ یورٕ کیو زورو سۭتۍ کینٛہہ۔ اہن حظ۔ آ، یہِ چھُ عطا۔ یہِ چھُ پیٖرٕے زانان۔ اہن حظ۔ یِتھ کٔنۍ گرس منٛز چھِ خانداری اکھ، أمِس چھِ بٲژ 10۔ یہِ شامن منڈل اَتہِ ترٛاوان کِچنس منٛز بانہٕ 10۔ اہن حظ۔ أمِس چھُ پتہ کٔمِس کوتاہ چھُم شیرُن۔ جناب۔ ہاں؟ اہن حظ۔ بچس شیران تیُتُے، بٔڑِس شیران تیُتُے، نۄشہِ شیران تیُتُے، کورِ شیران یہِ مقدار آسہِ۔ مقدار آسہِ۔ یِتھ کٔنۍ چھُ پیٖر۔ أمِس چھُ پتہ آسان، أمِس آسہِ نفرٕ 100۔ اہن حظ۔ أمِس چھُ پتہ آسان، مےٚ کُس اولاد کیُتھ چھُ۔ جناب۔ أمِس چھِ آسان دِلس پٮ۪ٹھ نظر۔ اہن حظ۔ آ۔ یہِ چھُنہٕ سارنٕے آسان، سارنٕے چھُنہٕ یہِ۔ اہن حظ۔ آ، اَسہِ چھُ ییٚتہِ دوستا اکھ، تٔمۍ تہِ کٔر تھوڑا کینٛہہ شٲعری۔ اہن حظ۔ پتہٕ گٔے تٔمِس باقٕے دوس وَننہِ أمِس پیٖرس، اہن حظ۔ جناب بٹ صٲبس۔ اہن حظ۔ ہتہٕ حظ فلٲنۍ چھُ کران عبدالرحمان بٹ، اہن حظ۔ شٲعری۔ اہن حظ۔ تٔمۍ بوٗز، گوٚو یہِ بوٗزُن نہٕ کینٛہہ، سُہ اوس مَس پننہِ کامہِ سۭتۍ تہٕ پتہٕ ووٚن مےٚ دوٚیمہِ لٹہِ تہِ۔ اہن حظ۔ دوٚپُن، اچھا، کٔرِو کتھا باتھا، آیہِ وَے کٔرِو کینٛہہ کتھا باتھا، مگر دستگیٖر سٕنٛز۔ اہن حظ۔ یِمو دوٚپ، ہتہٕ حظ، اَسہِ اوس عرض، یہِ عبدالرحمان بٹ چھُ کران شٲعری۔ اہن حظ۔ تہٕ یِمن اوس غرض کہِ أسۍ وٕچھہو یہِ کیٛاہ، أمۍ چھا تٔمِس اجازت؟ اَوا۔ آ، یہِ چھُ اجازت دیُتمُت کِنہٕ نہ؟ یہِ ووٚتھُکھ، دوٚپنکھ، ہے، مےٚ چھَنہٕ اَمِچ کَتھا تٔمِس سۭتۍ کٔرمٕژ کینٛہہ۔ اہن حظ۔ بِلکُل نہٕ۔ دوٚپ، اہن حظ، تیٚلہِ کیٛاہ یہِ؟ دوٚپنکھ، ہے، دستگیٖرس چھُ قۄدرت حوالہٕ۔ اہن حظ۔ ہاں؟ دستگیٖر چھُ بادشاہ۔ اہن حظ۔ تٔمۍ دیُتُس تہٕ بہٕ کیٛاہ کرٕ اَتھ؟ یہِ چھُ نِدا۔ اہن حظ۔ یِہوٚے چھُ مِثال۔ جناب۔ سارنٕے چھُنہٕ یہِ آسان کینٛہہ۔ نہ۔ اہن حظ۔ وَن ژٕ، تٔمِس ٲسۍ أسۍ ییٚتہِ نفرٕ 100، 200۔ اہن حظ۔ زٕ ژور گام۔ سٲری چھِنہٕ یہِ کینٛہہ۔ اہن حظ۔ آ، یہِ چھُ کینٛہہ تام۔ دٔپِو حظ، اگر یہِ تہِ وَنو، یہِ شٲعر بَنُن چھُنہٕ ضروٗری کینٛہہ، تہٕ راہِ سلوٗک چھُ وَتہِ کُن، اگر کانٛہہ پَکہِ تہِ، پَکہِ سُہ چھُ ٹھیٖک، مگر شٲعر اگر نہٕ بَنہِ، سُہ چھُنہٕ ضروٗری۔ نہ، سُہ چھُنہٕ ضروٗری۔ کینٛہہ حظ۔ یِتھ پٲٹھۍ یہِ چھُ سورُے کٲنٛسہِ پیٖرس سۭتۍ۔ اہن حظ۔ یِتھ پٲٹھۍ أسۍ بوزان چھِ، جناب لطفان فدا صٲبس چھُ پنٕنۍ فقیٖرن تخلص دیُتمُت فدا۔ تُہۍ چھِو حظ تخلص لیکھان گدا غلام حظ؟ اہن حظ۔ تُہۍ چھا پنٕنۍ فقیٖرن یہِ تخلص دیُتمُت کِنہٕ نہ۔ پانے تھوٚوُ؟ نہ۔ تٔمِس گٔے وٕنکیٚس، مان ژٕ، 26 ؤری گٔے تٔمِس پردٕ درٛامتِس۔ جناب۔ 26 ؤری پتہٕ گٔے مےٚ کیٛاہ تام کیفیت، مےٚ آیہِ اورٕ یہِ، کیٛاہ حظ یہِ، غزل۔ آ، غزلیات۔ آ، غزلیات۔ مےٚ لٲگۍ لیکھٕنۍ۔ اہن۔ مگر اکھ وقت اکھ چھُ، یہِ حظ یہِ، تٔمِس اوسُس بہٕ ٹوٹھ پہن۔ اہن حظ۔ اظہار اوس نہٕ کران۔ اہن حظ۔ آز چھُ مےٚ تران فِکرِ سُہ کیٛاہ اوس مےٚ سۭتۍ رٔویہِ کران۔ اہن حظ۔ تہٕ بہٕ اوسُس ڈیوٹی آسان، پتہٕ اوسُس بہٕ گژھان 4 دۄہہِ، اہن حظ۔ 5 دۄہہِ۔ اہن حظ۔ اَتہِ اوس أکِس بیٚیِس کُن وَنان مےٚ پیٖر، دَپان اوس، ہے، ییٚمِس ؤنۍ تو کٔژِ دۄہہِ اَکھ۔ مےٚ اوس تٔمی فقیٖر خۄداینی ووٚنمُت، کَتھ کٔر مےٚ أکِس جایہِ، سُہ آو پَتہٕ تٔمِس نِش۔ پَتہٕ ییٚلہِ سُہ واپَس گوٚو، تٔمۍ ووٚن مےٚ، دوٚپُن، اورٕ چھُکھ کَتھ کَران، کَتھ ٲسۍ کَران۔ اہن حظ۔ بیٚیہِ کَر کٲم، یہِ ہسا یہِ، ژٕ چھُکھ اورٕ دوٗر دوٗر آسان، اورٕ ٲسۍ کَتھ کَران۔ جِناب۔ مےٚ دوٚپُس، بہٕ کیٛاہ وَنہٕ یورٕ؟ مےٚ دوٚپُس، جِناب۔ دوٚپُن، ژےٚ چھُے وۄنۍ دوٗر گژھُن۔ اہن حظ۔ اَتھ تُلہٕ ہس بہٕ، نِہس ورمُل۔ اہن حظ۔ درٛاو آرڈر، اَتھ کیٛاہ کَرو؟ مگر مےٚ چھُ پَتہ یہِ کیٛاہ چھُ۔ اہن حظ۔ یہِ چھُ مےٚ پیٖرن ارشاد کوٚرمُت۔ تَمہِ پَتہٕ اوٚنہس تورٕ 3 ؤری تہٕ پُلوامہِ 3 ؤری۔ پَتہٕ نیٖہَس بیٚیہِ پُلووم۔ جِناب۔ 7 ؤرین چھُس پُلوامہِ آسان۔ لاسٹَس اوسُس بہٕ اسسٹنٹ کرافٹس مین۔ اہن حظ۔ تہٕ بہٕ چھُس ییٚتہِ اسلام آبادٕے مَٹنہٕ۔ اَسہِ درٛاے یہِ حظ یہِ، اَسہِ دِژ پرموشن، اہن۔ کینٛژن نفرن، سینئرن۔ اہن۔ تَتھ منٛز آس بہٕ تہِ، بہٕ بنیوس کرافٹس مین۔ أتھۍ منٛز گوس بہٕ پیٖرس، مےٚ دوٚپُس، یہِ حظ یہِ، دوٚپُن، ہے، ژٕ گژھ تہٕ فلٲنۍ دوستس نِش، سُہ چھُ یِوان درٛوگمُل کۄپوٲرِس۔ اہن۔ بہٕ اوسُس تَمہِ ساتہٕ ورمُلہِ۔ مےٚ اوس ہَتھ حظ، پتہٕ اوسُس بہٕ گژھان تِمن دوستن نِش۔ تَتہِ نا ورمُلِس یِم مُتصِل ٲسۍ، تِمن نِش اوسُس بہٕ گژھان۔ نزدیٖک اَتھ علاقس۔ کُنزر، بیوٗرو، کیٛازِ حُکمہِ پیٖرس پٮ۪ٹھ۔ اہن۔ اوسُس بہٕ اَکہِ آتھوارِ گرٕ کھسان، بیٛاکھ آتھوار اوسُس بہٕ تِمنٕے یِوان۔ پتہٕ ووٚن مےٚ اَکہِ دۄہ، ہے، یِمن دوستن چھُ، اہن حظ، گژھان چھُس۔ اچھا، ٹھیٖک چھُ، اہن حظ، ٹھیٖک چھُ۔ اچھا، پتہٕ دوٚپ مےٚ اَکہِ دۄہ، دوٚپُن، ژٕ کر تہٕ کٲم، ژٕ چھُکھ ورمُلہِ، ژٕ گژھ تہٕ اَسہِ اوس درویشا اکھ عبدالاحد میٖر، اہن۔ سُہ اوس درٛوگمُلہِ۔ اہن۔ دوٚپ مےٚ، اَپٲری گٔژھۍ درٛوگمُل۔ مےٚ چھُ اَتٮ۪تھ کَتھ کٔرمٕژ، یہِ جِناب، سُہ چھُ بیٛاکھ ڈسٹرکٹ۔ اہن۔ دوٚپُن، ہاں، سُہ چھا بیٛاکھ ڈسٹرکٹ؟ اہن۔ جِناب۔ دوٚپُن، اَسا تھاو تام۔ تھاو تام تہٕ 13 ؤری گٔے تہٕ ہُتہِ درٛاو لسٹ ہے پرموشن۔ اہن حظ۔ جِناب، أسۍ کَرہو تۄہہِ مَجموٗعہ گُزٲرِش اَکھ، ییٚتہِ نَس چھِ اَسہِ اُستاد عبدالحمید وانی صٲب، یِم بوزناوہَن تُہُنٛد کیٛاہ کلام آسہِ۔ اَدٕ۔ جناب، اَسہِ بوٗز تُہُنٛد کلام، دِل سپُد سٮ۪ٹھٕے شاد۔ وۄمید چھِ بوزن والٮ۪ن، وٕچھن والٮ۪ن تہِ سپدِ دِل سٮ۪ٹھٕے شاد۔ یہِ حظ چھِ تُہٕنٛز ییٚتنَس کِتاب حظ، گنجِ اسرار حظ۔ تُہۍ چھِو تخلص لیکھان حظ گدا غلام صٲب۔ گدا غلام۔ اہن حظ۔ یَتھ منٛز کۭتیٛاہ غزلیات چھِو تۄہہِ لیکھمٕتۍ حظ؟ اَتھ منٛز چھِ 75۔ 75 حظ۔ 75۔ یہِ چھِ یَتھ کِتابہِ ہٕنٛدِس شکلَس منٛز وٕنکیٚس جمع حظ۔ باقٕے کُنہِ اہن حظ، آ۔ بیٛاکھ چھُ اَسہِ یہِ حظ یہِ۔ پاس چھا گٔمٕژ یہِ وُنہِ حظ؟ آ، یہِ چھِ گٔمٕژ۔ یعنی دِلہِ پاس کٔرِتھ۔ بیٛاکھ چھُو تۄہہِ حظ یَتھ وُنہِ، یہِ چھُ تۄہہِ لیکھنٕے حظ۔ آ۔ اہن حظ۔ یہِ چھُ under process. Under process چھُ یہِ، اہن حظ۔ اگر أسۍ اَتھ نظر دِمو حظ، اَسہِ پیٚیہِ اَتھ غزلہٕ کِس أکِس شعرَس کُن نظر۔ ییٚتنَس چھُو تۄہہِ لیکھان، یہِ عشق چھُ سہلاب، وَلنہٕ آوُس بہٕ گِردِ آب، نہ چھُ تَتھ سوٚن تہٕ نہ چھُ تَتھ تار۔ بہٕ ژھاران یار۔ یار لٔتی۔ یِتھ پٲٹھۍ حظ تُہۍ چھِو اَتنَس لیکھان حظ، یہِ عشق چھُ سہلاب حظ۔ اَتھ کٔرِو تھوڑا وضاحت، یہِ عشق کِتھ پٲٹھۍ چھُ سہلاب آسان؟ اَتھ چھُ أتنی جواب۔ اہن حظ۔ اَتھ چھُ أتھۍ منٛز جواب۔ عشق چھُ سہلابے۔ اہن حظ۔ ہاں؟ اہن حظ۔ وَلنہٕ آم گِردِ آب۔ یہِ چھُ، یہِ عشقا چھُ، اہن حظ۔ یِتھ کٔنۍ سُہ گِردِ آب چھُ یِوان وَلنہٕ، اہن حظ۔ یہِ چھُنہٕ دِوان واش کَڑنہٕ، کینٛہہ۔ یِہوٚے چھُ عشق۔ وۄنۍ ژھانٛڈہاو اَتھ سوٚم یا تار۔ اہن حظ۔ تہِ تہِ چھُس نہٕ کینٛہہ۔ جناب۔ حضرت، یہِ چھُ یی۔ مگر یہِ چھِ عشقٕچ کتھا۔ عشقٕچ مثال چھِنہ واریاہ صوفی علماتو رنگ رنگ دِژمٕژ حظ۔ تۄہہِ کیٛاہ چھُو سہلابٕے، سہلاب لفظ کوٚرمُت استعمال؟ نہ، اَتھ چھِ بیٚیہِ تہِ مثالن یہِ اَتٮ۪تھ۔ اہن حظ۔ اَسہِ چھُ بیٚیہِ تہِ ووٚنمُت تہٕ مگر اَتھ چھُنہٕ یی۔ جناب۔ آ۔ یوٚتام نہٕ اِنسانس بے عشق اِنسان بتر از گاو خر۔ اہن حظ۔ سر کر پننُے پان۔ پان۔ اَمہِ بغٲر نَے چھُ عاشقس کِہیٖنۍ۔ اہن حظ۔ أمِس ہے گژھِ گۄڈٕ عشقٕے گژھُن۔ اہن حظ۔ عشقٕے چھُ أمِس یہِ وَتہٕ ہاوان۔ جناب۔ حضرت۔ اچھا، عشق گوٚو۔ اہن حظ۔ بہٕ وَنَے ژےٚ۔ ییٚتہِ اوس مولانا روم، اہن حظ۔ جلال الدین رومی۔ اہن حظ۔ کوتاہ علم اوسُس؟ تور چھُنہٕ کَتھٕے حظ۔ ہاں؟ تور چھُنہٕ کَتھٕے حظ۔ مگر ٲخٕر پیٚیَس شمس تبریزٕنۍ کھۄر رَٹٕنۍ۔ اہن حظ۔ پتہٕ دیُت تٔمِس شمس تبریزن، ؤنِس کتھ۔ اہن حظ۔ تِم کِتاب وِتاب گٔے دٔریاوس پٮ۪ٹھ۔ اہن حظ۔ تِم گٔے دٔریاوس منٛز۔ تٔمۍ ییٚلہِ اصٕل وُچھ، ہاں؟ اہن حظ۔ تہٕ توٚتام اوس کران یِہوٚے، یہِ حظ یہِ، شرح اوس کران۔ پتہٕ ییٚمہِ ساتہٕ شمس تبریز سٕنٛز نظر پیٚیَس، تٔمۍ پیٖرٕ سٕنٛز نظر پیٚیہِ مولانا رومس، مولانا رومس، تٔمۍ سٕنٛز نظر پیٚیہِ ہُمِس پٮ۪ٹھ۔ اہن حظ۔ پتہٕ چھَس مہربٲنی شمس تبریزٕنۍ۔ پتہٕ دوٚپُن، ہاں، یہِ حظ یہِ، پتہٕ ترٛووُن یہِ سورُے۔ اہن حظ۔ پتہٕ تُجُن عشقن تُلنو، یہِ چھُ عشق۔ اہن حظ۔ کتھ چھِ عشقٕچ۔ دوٚپنس، أزِچ نٮ۪ماز گٔے یہِ قبوٗل۔ ہُمۍ پیوٚو پاے، دوٚپُن، مےٚ ووت وُمبُر پران یہِ، تَنہٕ ٲس نہٕ قبوٗلٕے۔ بیٚیہِ ییٚمۍ پیٖرن، یہِ چھُ اَتھ شرط۔ پیٖرس چھُ رنگ رنگ حظ، فقیٖر چھُ رنگ رنگ۔ آ، آزماوان، آ۔ أسۍ حظ یژھان تۄہہِ نِش اَتھ آزمایش تَل گژھِ وُترُن۔ اہن حظ، أسۍ حظ یژھان تۄہہِ نِش یہِ زانُن حظ، وٕنکیٚس چھُو تۄہہِ خۄدایَس حوالہٕ اَکھ صوٗفی گۄنمات حظ۔ یِم باقٕے صوٗفی گۄنمات چھِ سانہِ وادی اندر حظ، سانہِ وادی چھِ سٮ۪ٹھاہ مالا مال صوٗفی گۄنماتو سۭتۍ حظ۔ تہٕ تُہۍ تہِ ٲسِو یِہُنٛد کلام شوقن تہٕ احترامن بوزان حظ۔ زیادٕ کٔمۍ سُنٛد کلام چھِو تُہۍ پسنٛد کران حظ؟ أسۍ چھِ عام طور بوزان نیامہٕ صٲب۔ نیامہٕ صٲبُن حظ۔ شمس صٲب۔ شمس صٲب۔ حضرت رحیم صٲب۔ جناب۔ شاہ غفور، اہن حظ۔ شاہ قلندر، اہن حظ۔ احمد صٲب بٹوٲرۍ۔ اہن حظ۔ یہِ حظ یہِ، ییٚتہِ چھُ اوسمُت اکبر بٹ یپٲرۍ اشمُقام سایڈس۔ جناب۔ تتھ چھِ گامس ونان بڈگوم۔ اہن حظ۔ تٔمۍ سُنٛد بوزان۔ اہن حظ۔ رسول یہِ حظ میٖر صٲبُن بوزان، اہن حظ۔ غلام رسول میٖر صٲبُن، اہن حظ۔ محمد صٲبُن بوزان۔ اہن حظ۔ حضرت اسداللہ میٖرُن بوزان۔ اہن حظ۔ اہن حظ۔ اَمی سۭتۍ چھِ، یِہوٚے چھَنہ کَتھ۔ اہن حظ۔ یۄس حظ یہِ صوٗفی شٲعری چھِ آسان حظ، یہِ کَتھ پٮ۪ٹھ چھِ آسان حظ؟ کیٛاہ کَتھ پٲٹھۍ چھُ؟ یہِ چھا قلبہٕ کِس طاقتس پٮ۪ٹھ آسان، عقلہِ ہٕنٛدِس زورس پٮ۪ٹھ آسان، کِنہٕ بدل کُنہِ چیٖزس پٮ۪ٹھ آسان؟ یہِ چھُنہٕ، نہ چھِ اَتہِ عقل کران کٲم، جناب۔ نہ چھُ اَتہِ سامان کران کٲم۔ اہن۔ یہِ چھُ اورٕ عطا یہِ گژھان، اہن۔ اورٕ چھِ تنزیٖہ کَتہِ نہ کھسان۔ اہن۔ یہِ چھَنہٕ پَیی آسان بہٕ کیٛاہ چھُس وَنان۔ مگر اَتھ چھِ آسان روی کاپی تہِ ٹھیٖک، اہن۔ مقام تہِ ٹھیٖک۔ اہن۔ آ۔ ہُپٲرۍ وۄنۍ اگر ضروٗرت پیٚیہِ، اہن۔ تَمہِ خٲطرٕ چھُ مےٚ ییٚتہِ یہِ آرٹسٹ لیکھن وول تہِ عبدالحمید وانی۔ اہن۔ شمشی پورہ، جناب۔ مٹن۔ اہن۔ تہٕ مےٚ کوٚر، اوٚن پتہٕ سُے، مےٚ چھُنہٕ پانس تگان لیکھُن کرُن۔ اہن۔ سُہ چھُ اتھ مےٚ یہِ لیکھان کران۔ اہن، یعنی یہِ سوزُن واریاہ۔ آ، بِلکُل۔ اہن۔ تہٕ مےٚ اوس نہٕ بچن تہِ اُکُن خیالا۔ کینٛہہ حظ۔ آ۔ پتہٕ گوٚو مےٚ اکہِ دۄہ خیال، تٔمِس ووٚن مےٚ، ہے، خبر یتھ پٮ۪ٹھ چھُنہٕ بروسہٕ زندگی پٮ۪ٹھ، اہن۔ تہٕ یتھ کر تہٕ جلدی، یتھ کرہو یِتھ کٔنۍ۔ اہن۔ دوٚپُن، ہے، پرواے کٔرۍ زِ نہٕ کینٛہہ، بہٕ واتناو ابتدا پٮ۪ٹھ انتہاہس تام چٲنۍ کِتاب۔ اتھ کوٚر مےٚ وعدٕ۔ اہن۔ چھُ پکان وۄنۍ حال یِم 5-6 ؤری ہٮ۪تھ کتھا۔ اہن۔ حضرت۔ تۄہہِ حظ فرموو وۄنۍ پانے، أسۍ حظ چھِ بوزان تمام صوٗفی رونماتن ہٕنٛدۍ، یِم تہِ سانہِ وادی اندر صوٗفی رونمات چھِ، أسۍ چھِ یِمن سارنٕے ہٕنٛدۍ کلام حظ بوزان۔ أسۍ ہسا تۄہہِ نِش زانُن حظ، أکِس جایہِ فرماوان جناب میٖر صٲب، صمد میٖر صٲب حظ، دَپان، ہے، نہ چھُ تَتہِ یہِ، کیٛاہ چھِ اَتھ وَنان، علم گوٚو علمِ لُدن۔ اہن حظ۔ ژوٚلُم شک عام بدنی۔ حظ۔ نہ چھُ بوٚرُم نہٕ کٲنٛسہِ نِش توش، کوٚرُس آرس تیٲری۔ اَتہِ اوس وَنان بیٚیہِ جایہِ، دَپان، ہے، نہ چھُ تَتہِ پَرُن، نہ چھُ تَتہِ لیکھُن، نہ چھُ تَتہِ کَرُن شور حظ۔ یہِ پَرُن، لیکھُن، شور کَرُن، یہِ کَتھ چیٖزَس ووٚن حظ جناب؟ یہِ چھُ یِتھ کٔنۍ۔ ژور چھِ مقام۔ جناب۔ اتھ چھُ گۄڈَے شریعت۔ اہن حظ۔ شریعت چہِ کامہِ چھِ یِم۔ اہن حظ۔ یِم چھِ۔ تہٕ مگر پتہٕ چھُ، امہِ پتہٕ چھُ، پتہٕ ییٚلہِ ساتہٕ مرشدس نِش گژھو، سُہ چھُ پتہٕ طریٖقتٕچ زان کران۔ اہن حظ۔ یِتھ کٔنۍ چھِ عام، اگر ہوٚتٮ۪تھ کِتاب انو بازرٕ، یہِ حظ دیٖنیات، یِم شُرۍ چھِنہ وَنان دیٖنیات، اَتھ پٮ۪ٹھ چھُ یہِ ہٲیِتھ۔ روزٕ کِتھ کٔنۍ تھاوٕنۍ چھِ، نٮ۪ماز کِتھ کٔنۍ چھِ پَرٕنۍ، ہاں؟ یہِ چھُ کَرُن۔ وَتھ چھَس اَمی مٔنٛزۍ۔ ییٚمہِ ساتہٕ شریعت مٔنٛزۍ نیرِ، اَدٕ واتہِ طریٖقتَس پٮ۪ٹھ۔ یِتھَے کٔنۍ چھُس پَتہٕ حقیٖقت، یِتھَے کٔنۍ چھُس پَتہٕ معرفت۔ اگر حظ تۄہہِ أسۍ وَنو شریعت، طریٖقت، حقیٖقت تہٕ معرفتٕچ۔ مثال پٲٹھۍ اگر تۄہہِ وَنو حظ، تۄہہِ دیُتو أمِس کانٛہہ مثال، ہیٚکوا ؤنِتھ حظ؟ اہن حظ، کیٛازِ نہٕ؟ ؤنۍتو کانٛہہ مثال حظ۔ بوٗزِو۔ أسۍ چھِ ییٚتٮ۪تھ بِہِتھ۔ جناب۔ تُہۍ تہِ چھِو، بہٕ تہِ چھُس۔ اہن حظ۔ أسۍ چھِ پنٕنۍ کتھ ییٚتٮ۪تھ کران۔ اہن حظ۔ نٮ۪برٕ گٔے آواز، نار ہو۔ اہن حظ۔ ہاں؟ اہن حظ۔ اَسہِ کیٛاہ چھُ کَرُن؟ تھوٚد چھُ وۄتھُن، گۄڈٕ چھُ نظر۔ اَسہِ چھُ تھوٚد وۄتھُن، نٮ۪بر نیرُن۔ درٛاے نا نٮ۪بر؟ اہن۔ اَتہِ چھُ تحقیٖق کَرُن وۄنۍ، یہِ نار کَتٮ۪تھ چھُ؟ جناب۔ اوٚتام بوٗزُے یوت نا۔ اہن۔ وۄنۍ چھُ کَرُن تحقیٖق، یہِ نار کَتٮ۪تھ چھُ؟ اہن۔ ہاں؟ پَتہٕ چھُ اَتھ نارَس نِش گژھُن۔ اہن۔ ہاں؟ اوٚتَتھ واتُن گٔے یہِ حظ یہِ حقیٖقت۔ جناب۔ پَتہٕ چھُ اَتھ نارَس سۭتۍ یہِ حظ یہِ گُم گژھُن۔ اہن۔ یہِ چھُ معرفت۔ أنٛدرٕ نیرُن چھُ، نٮ۪برٕ تلاش چھُ کرُن، یہِ چھُ طریٖقت۔ بوزُن چھُ شریعت۔ اہن۔ بوزُن چھُ شریعت۔ آ۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، اگر جسم اکھ چھُ حظ، قرآن مجید چھِ تَتھ واضح دٔلیٖل ہے، نفس امارہ تہِ قرآن مجیدس منٛز ذِکر حظ۔ اگر جسم چھُ اَکوے حظ، نفس کیٛازِ تیٚلہِ ییٚتہِ حظ؟ نفس امارہ چھُ، نفس مطمئنہ چھُ، نفس لوامہ چھُ، یہِ نفس کیٛازِ تیٚلہِ ییٚتہِ؟ اَتھ پٮ۪ٹھ کٔرِو تھوڑا بہت روشنی حظ۔ نفس چھُ، نفس چھِ ترٛےٚ۔ جناب۔ امار، لوام تہٕ مطمئنہ۔ اہن حظ۔ یِم عاشق چھِ، اہن۔ یِم چھِ مطمئنہ کران استعمال۔ مگر یَپٲرۍ چھُنہ جسم اَکوے حظ۔ بوٗزِو، بوٗزِو۔ یِم چھِنہ خواہشات، یِتھ کٔنۍ بہٕ وَنَے ژےٚ، ژٕ چھُکھ، ییٚتیُک چھُ بٲتھ پَران شٲعر۔ اہن۔ یہِ چھُ وَنان ویسیے، اہن۔ بالیے، اہن۔ ہاں؟ سۄنٛدری، اہن حظ۔ ہاں؟ حوٗرٕ، اہن حظ۔ ہاں؟ جناب۔ یہِ چھُ کینٛہہ؟ اہن حظ۔ یہِ چیٖز ما ویپن أکسٕے بانس منٛز؟ نہ حظ۔ ہاں؟ نہ۔ لہذا چھُ یہِ اتھ ضروٗری۔ یِم چھِ ترٛےٚ۔ وۄنۍ چھِ کینٛہہ نفسِ مطمئنس ہٮ۪وان کٲم، اہن حظ۔ یِتھ کٔنۍ سون علمدار چھُ۔ اہن حظ۔ ہاں؟ أمِس نفسِ مطمئنس کٲم۔ أمۍ ژھوڑ نہٕ میوٗٹھ کینٛہہ۔ نفسِ امار تہٕ لوام، یہِ چھُ ژھانڈان میوٗٹھ میوٗٹھ۔ یہِ چھُس کرناوان غلط تہِ کینٛہہ۔ اتٮ۪تھ چھُ روزُن، اتٮ۪تھ چھُس پیٖر لگان ضروٗرت۔ اتٮ۪تھ چھُس لگان پیٖر ضروٗرت۔ یِموٕے یش کامٮ۪ن نِش چھُس پیٖر رٹان پتھ۔ ییٚتٮ۪تھ ونان چھُ علمدار، پیٖرٕے مول تہٕ پیٖرٕے موجی۔ پیٖرن میٲنِس مٔرِس وُسعت لٲجی۔ جناب۔ کُنٮ۪ن چھُم شریٖک تہٕ پاپن ناش۔ کُلس پٮ۪ٹھ چھِ کُل پیٖرسٕے۔ اَسہِ حظ اوس تۄہہِ نِش یہِ زانُن حظ، ییٚمہِ ساتہٕ تہِ أسۍ شیخ نوٗر ولی رحمتہ اللہ سُنٛد کلام چھِ بوزان حظ۔ شیخ نوٗر ولی رحمتہ اللہ وَنان أکِس جایہِ، دَپان، ہے، سیٚکہِ شاٹھٕ نسا گژھِ پھل وَوُن کینٛہہ۔ تہٕ مُڑس گژھِ نہٕ گیانٕچ کَتھ باوُن کینٛہہ۔ مُڑ کٔمِس وَنو؟ مُڑ وَنو بے زٲنِس۔ غٲفِل تہِ وَنو أمۍ سٕے، جٲہِل تہِ وَنو أمۍ سٕے، اہن حظ۔ ییٚمِس نہٕ زان آسہِ۔ کٔمِس آسٮ۪س نہٕ زان آسہِ؟ مثلاً، یہِ حظ یہِ، کیٛاہ ووٚنوٕ تۄہہِ؟ اچھا، علمدار سُنٛد کلام۔ تۄہہِ ووٚنوٕ علمدار سُنٛد کلام۔ اہن حظ۔ یہِ چھُ علمدار أتھۍ وَنان یہِ۔ اہن حظ۔ مُڑس گیانٕچ کتھ ناو بٲزِ۔ اہن حظ۔ بے خبرس۔ اہن حظ۔ ییٚمِس نہٕ اَمِچ زانٕے آسہِ۔ جناب۔ حضرت۔ یِہوٚے زان کرنہٕ خٲطرٕ چھُ پیٖر کرُن۔ ضروٗری حظ۔ حضرت۔ وۄنۍ چھا تیٚلہِ سا یہِ چھُ، یہِ آسہٕ ہا بہٕ تہِ۔ اہن حظ۔ یہِ آسہٕ ہا توٚتام بہٕ تہِ۔ اہن حظ۔ مگر اشکال روٗز اَسہِ اَکھ۔ مہربٲنی چھم مرشد پاک سٕنٛز۔ اَسہِ روٗز اشکال، یہِ مُڑے چھُ، یہِ ووٚن وۄنۍ تٔمِس أسۍ مُڑٕ یُس نہٕ سکوٗلٕے آسہِ گوٚمُت، کِنہٕ بدل کٲنٛسہِ چھُ یہِ مُڑٕ اَتہِ نَس ناو پیوٚمُت؟ نہ، سُہ چھُ اَکھ، بہٕ وَنہٕ ژےٚ، سکوٗل گژھنَس چھُ اَکھ، یہِ حظ یہِ ذٔریعہٕ معاش۔ اہن۔ یِتھ کٔنۍ مُختٔلِف کامہِ چھِ۔ اہن۔ پیٖر صٲب چھُ ییٚتیُک نٮ۪ماز پَرناوان۔ جناب۔ یہِ چھُ تنخواہ نِوان۔ اہن۔ ہُہ بَچہٕ چھُ پَران، یہِ چھُ الف بے تے پَران، پَتہٕ واتان میٹرِکَس، پَتہٕ کھسان ہیوٚر پَہَن، جناب۔ پَتہٕ چھُ أمِس روزگار بَنان۔ ہاں؟ اہن۔ اصلی وَنو یہِ، کیٛاہ ووٚنوٕ تۄہہِ؟ مُڑٕ۔ مُڑٕ۔ اصلی مُڑٕ گوٚو سُہ یُس بے زٲنۍ آسہِ۔ یُس بے زٲنۍ آسہِ۔ بے زٲنۍ آسہِ۔ جناب۔ آ۔ ییٚمہِ ساتہٕ یہِ صوٗفی گۄرماتَس، ییٚمہِ ساتہٕ أمِس شٲعری چھِ یِوان حظ، أمِس کیٛاہ حال چھُ آسان اَمہِ ساتہٕ؟ أمِس ہا، یُس یہِ شٲعری کران چھُ، لیکھان چھُ، شٲعری کران چھُ آسان۔ أمِس چھَنہٕ پانَس پَتہٕے آسان۔ اہن حظ۔ اورٕ چھُ یِہوٚے، یِتھ کٔنۍ سُہ ڈاکُر چھُ کھسان، اہن حظ۔ یِتھَے کٔنۍ چھُ یہِ کھسان۔ اَتھ چھُ آسان ربیع قافیہ تہِ، اَتھ چھُ آسان مقام تہِ۔ اہن حظ۔ یہِ چھُ بدل کُس تام کران کٲم، کران تہِ چھُ پیٖر، اہن حظ۔ یہِ چھُ پیٖر کران کٲم۔ اہن حظ۔ تٔمۍ سُنٛد عنایت، تٔمۍ سُنٛد ندا۔ تہٕ یہِ زانہِ وۄنۍ پیٖرٕے، یہِ کَس دِمہٕ، اہن۔ کَتٮ۪تھ اُبرٮ۪م یہِ، کَتٮ۪تھ یہِ ہسا یہِ ڈُبٮ۪م یہِ۔ جناب۔ حضرت۔ شمس صٲب رحمتہ اللہ علیہ أکِس جایہِ فرمان پننِس کلامس اندر، دپان، کن وٕچھنے تہٕ أچھ بوزنے آز۔ مقامِ محمود سپدی حضور۔ أسۍ حظ چھِ تۄہہِ نِش زانُن حظ، کنن ہٕنٛز خصلت چھِ حظ بوزُن حظ، یِم کِتھ پٲٹھۍ وٕچھن حظ؟ یُس سُہ مقامہ چھُ، اہن حظ۔ تتہِ چھنہٕ یِم أچھ لگان کینٛہہ۔ تتہِ چھِ کنو سۭتۍ بوزان تہٕ کنو سۭتۍ وٕچھان۔ جناب۔ تتہِ چھِ کنو سۭتۍ وٕچھان۔ کیٛاہ چھُ وٕچھان؟ یہِ کینٛژھا کیفیت أمِس بنان چھِ۔ اہن حظ۔ ہاں؟ یہِ چھِ کن بوزان۔ کن وٕچھان۔ کن وٕچھان، آ، کن وٕچھان۔ جناب۔ اتٮ۪تھ چھنہٕ یِم أچھ لگان کینٛہہ۔ وۄنۍ لگن اتٮ۪تھ، تِم گژھن آسٕنۍ دِل۔ تہِ تہِ چھُس پیٖرس تام دِلچہِ أچھ۔ اہن۔ وٕچھِتھ چھِ ہٮ۪کان دِلچہِ أچھ۔ لہذا چھِ أتھۍ ونان یِم، کن چھِ وٕچھان تہٕ أچھ چھِ بوزان۔ بوزان۔ مگر اتٮ۪س ما چھُ یہِ مگر بوزُن چھُ، یِتھ کٔنۍ چھُ اَسہِ عام کتھا، کن چھُ بوزان، اہن۔ أچھ چھِ وٕچھان۔ وٕچھان حظ، یہِ چھِ خصلت نہ، یی حظ یِتھ کٔنۍ چھِ اَتھ کتھ۔ قانوٗنی قۄدرتن چھِ مےٚ یِمے زٕ خصلت بخشمٕژ۔ یِتھ کٔنۍ چھِ اَتھ کتھ۔ اکھ انسان چھُ، یہِ چھُ زِندٕ روٗزِتھ نفسہٕ خٲطرٕ۔ جناب۔ یہِ چھُ زِندٕ روٗزِتھ نفسہٕ خٲطرٕ۔ نفسہٕ خٲطرٕ۔ زِندگی کرٕنۍ صرف نفسس، اہن۔ نفسس دِوان۔ بیٛاکھ چھُ زِندٕ روزنہٕ خٲطرٕ رِزق کھیوٚن۔ اَتھ چھِ زٕ کَتھٕ یِم۔ اہن حظ۔ زِندٕ روزنہٕ خٲطرٕ چھُ رِزق کھیوٚن۔ جناب۔ وۄنۍ کَرٕ ہا ترقی۔ اہن حظ۔ ییٚتٮ۪تھ چھِ نٮ۪برٕ کَنۍ گٲڑۍ۔ اہن حظ۔ یہِ واتہِ تیٚلہِ۔ جناب، سٮ۪ٹھاہ خوٗب حظ۔ تۄہہِ چھُو واریاہ اَصٕل کلام لیکھمٕتۍ حظ۔ وۄمید چھِ بوزَن والٮ۪ن تہٕ وٕچھَن والٮ۪ن سپدِ تُہُنٛد کلام سٮ۪ٹھٕے پسنٛد حظ۔ ییٚمہِ ساتہٕ حظ أسۍ وٕچھان چھِ حظ، اَتھ عشقہٕ کِس دٔریاوَس اَندَر یہِ شٲعر ڈُنٛگَل بٔنِتھ، ڈُنٛگ لایان اَتھ عشقہٕ کِس دٔریاوَس اَندَر حظ۔ اکثر بیشتر کھالان لال تہٕ گوہر۔ اگر نہٕ یہِ لال تہٕ گوہر کھالہِ، تیٚلہِ کیٛاہ، اگر تَمہِ علاوٕ ہیٚکہِ یہِ بدل کانٛہہ چیٖز کھٲلِتھ اورٕ؟ کیٛاہ کھالہِ؟ یہِ چھُ مثال۔ اہن حظ۔ یہِ چھُ مثال حظ۔ یہِ چھُ یِمو بُزرگو جناب۔ پردس منٛز ؤنمٕژ کتھ۔ اہن حظ۔ یہِ چھُ پردس منٛز کتھ۔ اہن حظ۔ توے چھِ یِم ونان، یہِ ہسا یہِ ڈُنٛگل ہسا ووت سُدرس، تورٕ کھولُن جوہر، تورٕ کھولُن لال، تورٕ کھولُن، ہاں؟ گوہر۔ گوہر۔ اہن حظ۔ یِم چھِ مثال۔ جناب۔ یہِ چھُ عاشقسٕے، یہِ چھُ أمۍ سٕے، یہِ ہسا عاشقس، ییٚمِس یہِ تلاش آسہِ، اہن حظ۔ بہٕ گوٚژھُس راہِ نبی، راہِ حقس تعلیٖم، یہِ کُس وَنٮ۪م؟ اہن حظ۔ آ۔ یہِ چھُ مثال۔ اہن حظ۔ یہِ چھُ پردس منٛز کتھ۔ ییٚمہِ ساتہٕ تۄہہِ فقیٖر حظ کوٚروٕ حظ، اتھ منٛز چھِ پتہٕ کینٛہہ حال تہِ گژھان حظ تبدیٖل حظ۔ سۄ کیفیت ما روٗز تۄہہِ سۭتۍ؟ اہن حظ، کیٛازِ نہٕ؟ اہن حظ۔ ؤنِتھ ہٮ۪کو نہٕ کینٛہہ۔ مِزاز ما گوٚو تیز؟ نہ۔ مِزاز تہِ گوٚو نہٕ تیز۔ کینٛہہ۔ آ۔ یِتھ پٲٹھۍ حظ واریاہ صوٗفی علماتو چھُ وٮ۪ژھنومُت حظ، سیٲہی چھےٚ کٔرمٕژ حظ۔ تۄہہِ چھوا کُنہِ جایہِ أنمٕژ سیٲہی حظ؟ نہ۔ مےٚ چھَنہٕ أنمٕژ شاید۔ شاید مےٚ چھُنہٕ یاد یہِ۔ کیٛاہ حظ؟ یہِ ہٮ۪کہٕ نہٕ ؤنتھٕے، نہ کر نہ تہٕ نہ کر اوا۔ اہن حظ۔ کیٛازِ یاد چھُم نہٕ۔ کیٛاہ حظ؟ آ۔ کینٛژو چھُ وۄنۍ أنمٕژ، تِمن چھُ، یہِ چھُ، مان ژٕ، بہٕ وَنَے ژےٚ قادر صٲب کینٛہہ نہٕ چھُ۔ اہن حظ۔ سُہ چھُ کینٛہہ نہٕ وَنان۔ اہن حظ۔ بیٚیہِ چھُ ووٚنمُت سیٲہی۔ اہن حظ۔ آ، یہِ چھُ، ووٚنمُت سیٲہی ہُنٛد۔ آ، یہِ چھُ، یہِ حظ یہِ پَنُن پَنُن مقام۔ اہن۔ یُس یوٚت ووت، تٔمۍ تَتِچ کَتھا کٔر۔ اگر تۄہہِ وَنہو سیٲہی کٔرۍتو تھوڑا پننہِ آیہِ وضاحت حظ۔ کَتھ چیٖزَس وَنو سیٲہی؟ اکھ سیٲہی گٔے راتھ تہٕ دۄہ۔ اہن حظ۔ دۄہ کَتہِ یی سیٲہی منٛز؟ نہ، دوٚپُن راتھ گٔے سیٲہی منٛز، دۄہ گوٚو گاشَس منٛز۔ گاشَس منٛز۔ اہن حظ۔ تہٕ یہِ حظ یہِ کَتھ چھَنہٕ مےٚ کٔرمٕژ پنٛنِس مُرشِدَس سۭتۍ۔ کینٛہہ حظ۔ نہ۔ اَسہِ یہِ چھُنہٕ کٕہٕنۍ کَتھ۔ نہ، نہ، کٕہٕنۍ۔ أسۍ حظ وَنان، رسول صٲب میٖر جناب وَنان، دَپان، ألفہِ قدس دال گوٚو، سروِ روانُک قسم۔ یہِ ألفہِ قدس دال گژھُن کَتھ چیٖزَس وَنو أسۍ؟ یہِ تہِ چھُ عشقٕے۔ اہن حظ۔ یہِ تہِ چھُ عشقٕے۔ ییٚتہِ کوٚر، بہٕ وَنہٕ نا کَتھ، ییٚتہِ ٲس جوان، چھُ مثلاً بوٗزمُت چھُ اَسہِ، اہن حظ۔ زُلیخا ٲس جوان۔ اہن حظ۔ ہاں؟ خوٗبصوٗرت تہِ ٲس۔ خوٗبصوٗرت تہِ ٲس۔ اہن حظ۔ أمۍ کوٚر ابتدا پٮ۪ٹھ انتہاہس تام، أمۍ وُچھ خواب، أمۍ وُچھ حضرت یوسف۔ ہاں؟ اہن حظ۔ یہِ گٔے دیوان۔ أمۍ مون نہٕ کرُن کٲنٛسہِ سۭتۍ۔ اہن حظ۔ یہِ چھِ مصرٕچ ٲسمٕژ۔ اہن حظ۔ ہُہ چھُ کنعانُک اوسمُت۔ اہن حظ۔ أمۍ وُچھ نا خوابس منٛز یہِ جلوٕ۔ جناب۔ أمۍ مون نہٕ۔ اہن حظ۔ کُنہِ جایہِ مونُن۔ ہُپٲرۍ ٲس شاہزٲد۔ اہن حظ۔ پتہٕ کٔرٕن کٲم، أمِس پیوٚو اَکہِ دۄہ ییٚتٮ۪تھ فِراقس ٹوٗپۍ پھوٚل، أمِس آسہٕ دایہِ تہِ۔ اہن حظ۔ دایہِ دوٚپُن، "تٔے، یہِ یوٗسف تُلُن، ہاں، یوٗسف تُلُن، یَتھ یوٗسفس کُن لاگُن۔" گوٚو کہِ تٔمِس اوس رگن رگن منٛز، خوٗنس تٔہنٛدِس منٛز اوس یوٗسف بٔسِتھ۔ ہاں؟ توٚتام مونُن نہٕ کرُن، یوٚتام خم ژاس۔ اہن حظ۔ یوٚتام خم ژاس۔ خم چھِ ونان مثلاً کوٚب۔ کوٚب۔ کٲشِر پٲٹھۍ۔ پتہٕ ییٚمہِ ساتہٕ یِمن پانہٕ ؤنۍ گژھان چھِ نکاح، پتہٕ چھُ حضرت یوٗسف دُعا کران۔ اہن حظ۔ ہاں؟ دَپان چھُس، ہے میانہِ پروردگارا، یہِ کرتن تِژھٕے، یِژھ یہِ لۄکٕٹ ٲس، آز چھِ سۄ گژھان تِژھ۔ اہن حظ۔ یِتھ کٔنۍ چھُ یہِ، بوٗزوا؟ عشقٕچ مثال۔ عشقٕچ مثال۔ اہن حظ۔ وہاب صٲب، أسۍ حظ یژھان تۄہہِ نِش زانُن حظ، راہِ سلوٗک چھُ وَتہِ کُن، ییٚمہِ ساتہٕ اِنسان گامزن چھُ گژھان حظ۔ اَمہِ ساتہٕ چھُ اِنسان کینٛژن غفلتن منٛز تہِ آسان، کینٛژن لغزشن منٛز تہِ آسان۔ پٔتمٮ۪ن گۄنہَن، پٔتمٮ۪ن سہون چھُ اللہ تعالیٰ معاف حظ کران۔ ییٚلہِ پتہٕ راہِ سلوٗک چھُ وَتہِ کُن پوٗرٕ پٲٹھۍ گامزن چھُ گژھان، پتہٕ چھا أمِس گُنجٲیش روزان کانٛہہ سہو کرنس یا کانٛہہ خطا کرنس؟ نہ۔ أمِس چھُ یکدم اکھ ٹھوٚر، ییٚمہِ ساتہٕ یہِ غلطی پٮ۪ٹھ واتان چھُ، مثلاً، مثال چھُ وٕنکیٚس شراب، زار، ژوٗرٕ۔ ییٚمہِ ساتہٕ یہِ یِژھ کامہِ پٮ۪ٹھ واتان چھُ، عاشق، پیٖرٕ وول، أمِس چھُ یکدم درٛس کران پیٖر، أمِس ٹھوٚر بنٲوِتھ۔ یہِ چھُنہٕ ہٮ۪کان یہِ کٔرِتھ۔ یہِ چھُس بہٕ پنُن ونان۔ ذٲتی تجرُبہٕ۔ ذٲتی۔ ذٲتی تجرُبہٕ۔ سٮ۪ٹھاہ خوب۔ جناب، أسۍ ہسا تۄہہِ نِش یہِ زانُن، راہِ سلوٗک چھُ وَتہِ کُن پٔکِتھ، کیٛاہ باسیووٕ تۄہہِ حظ؟ یہِ وَتھ چھا میٖٹھ کِنہٕ یہِ چھُ ٹیٖٹھ حظ؟ ژٕ کیٛاہ حظ وَنان؟ اگر یہِ غلط، نہ، اگر یہِ ٹیٚٹھ آسہِ ہے، تیٚلہِ ترٛایہِ ہے نہٕ بادشاہی مجلوٗن کینٛہہ۔ تِمو کٔر فقیٖری، تِمو چیوٚو سرفہٕ آب۔ لالہِ ہِنٛدِ شوقہٕ کھوٚت اَکہِ دۄہ جنگلس، درٛاو اُکنُے۔ مگر تٔمِس ٲس بٔسِتھ أنٛدرٕ لالٕے یوت۔ اَتہِ لٔجِس ترٛیش بالَس کھسان کھسان۔ اَتہِ وٕچھن کھۄڈٕج، یعنی کھوہ۔ أڑۍ چھِ وَنان کھوہ، أڑۍ چھِ وَنان دوٚب، أڑۍ چھِ وَنان، أسۍ چھِس وَنان اسلام آباد پٲٹھۍ کھۄڈٕج۔ اَتھ منٛز ٲسۍ لال ترٛاوان سرف۔ أمِس آو بوزنہٕ آب۔ سرف چھِنہ گٔمٕتۍ پنُن اناے ژھانٛڈنہِ۔ اَتہِ چھِ اَتٮ۪تھ یہِ سرفہٕ کھۄڈٕج۔ أمِس باسے یہِ ترٛیش۔ أمۍ بٔرنٲے اَتھ زٕ تہٕ چیٚیَکھ۔ أشکن دیُت نہٕ أمِس یہِ، ہَتہٕ یہِ ما چھُ زہر؟ آ، یہِ چھُ عشق۔ سعدٕ میٖرُن نیٚچوٗ چھُ۔ فرزند چھُ اوسمُت سعدٕ میٖرُن۔ بادشاہی ٲس نہٕ۔ عشقن کرنوو یہِ۔ یِتھ پٲٹھۍ حظ أسۍ وٕچھان چھِ حظ، ساروٕے صوٗفی ووٚنمتو چھُ رنٛگہٕ رنٛگہٕ مثال اوٚنمُت، لال، مجنوٗن، شیریں، فرہاد یا یوسف، زلیخا۔ تۄہہِ چھوا یہِ مثال أنۍمٕژ پننٮ۪ن کلامن منٛز کُنہِ جایہِ حظ؟ آ۔ اہن حظ۔ یہِ چھا مثالی پٲٹھۍ کِنہٕ بدل کانٛہہ چیٖزا چھُ یہِ؟ یہِ چھُ مثال، کتھ چھِ بدل۔ اہن حظ۔ یہِ چھُ مثال۔ یہِ چھُ یِمن عاشقن بٔنِتھ آمُت، پتہٕ چھُ یہِ عاشق یِتھے أمِس کینٛہہ گژھان چھُ، اہن حظ۔ أمِس چھُ پتہٕ ہُہ سیٖن پٮ۪وان یاد۔ کُس؟ شیریں فرہاد، لالا مجنوٗن، یوسف زلیخا۔ اہن حظ۔ ہاں؟ یہِ چھُ پتہٕ دَپان، ہے، یہِ چھُ عاشقن۔ جناب۔ ہاں؟ اہن حظ۔ وۄنۍ چھِ کینٛہہ چھِ اَتٮ۪تھ، بہٕ وَنَے ژےٚ، منصوٗر تہِ بَنے۔ اہن حظ۔ منصوٗر تہِ بَنیو نا؟ جناب۔ یہِ تہِ اوس عشقٕے۔ اہن حظ۔ ہاں؟ لہذا اَتھ کیٛاہ وَنو؟ یِم چھِ مثال، مگر چھِ یِم واقعہ صحیح۔ اہن حظ۔ تہٕ وۄنۍ چھِ یِم، مثلاً، اَسہِ چھِ کُنہِ جایہِ کلام مصرس منٛز، أسۍ وَنو ہے، اَسہِ چھُ أکِس مصرس ووٚنمُت سُہ، مجنوٗنس عشق آو پیش۔ نہ، عشق آو پیش مجنوٗنس۔ جناب۔ نہ۔ عشق آو پیش مجنوٗنس۔ کھوہ منٛزٕے چیٚیَن ترٛیش۔ بوٗز لالہِ، گٔے حٲرانٕے۔ ہاں؟ وَلو عشقو وَنَے افسانٕے۔ افسانٕے۔ ہاں؟ جناب۔ یہِ چھِی ژےٚ بٔرۍ بٔرۍ پننی خزانَے۔ وَلو عشقو وَنَے افسانَے۔ سوزِ دِل چھُم أنٛدری وزانَے۔ یُس حظ یہِ ہا عشقہٕ ژاہیم ہم خان۔ اہن حظ۔ کٔرِتھ گوٚہُم پتٕلۍ وٲران۔ یوٚتام یِم خیال اوٚتام چھِ آسان۔ اہن حظ۔ ہاں؟ اَتہِ چھِ آسان پتٕلۍ بنیمٕتۍ کہِ اَتھ بناوو بنگلہٕ، اَتھ کرو ہُہ، اَتھ کرو یہِ، اَتھ بناوو گاڑِ، ہُہ۔ اَتہِ چھُنہ یی آسان؟ یِمے پتٕلۍ چھِ مۄکلاوان۔ کُس؟ اہن حظ۔ یِمے پتٕلۍ چھِ عشق مۄکلاوان۔ جناب۔ یۄس حظ یہِ تُہٕنٛز شٲعری چھِ حظ، اگر أسۍ تۄہہِ وَنو، یہِ چھا عشقہٕ حقیٖقی تۄہہِ لیٚچھمٕژ کِنہٕ عشقہٕ مجازی ؤنمٕژ؟ کیٛاہ ؤنِو؟ یہِ چھُ عشقہٕ حقیٖقی۔ اہن حظ۔ کِتھ پٲٹھۍ؟ تھوڑا بہت۔ بوٗزِو تُہۍ، بوٗزِو تُہۍ۔ عشقہٕ مجازی چھُ میٖر صٲبُن ؤنمُت۔ اہن حظ۔ غلام رسول میٖر صاحب، تٔمۍ چھُ عشقہٕ مجازی ووٚنمُت۔ تٔمۍ روٚٹ بٕتھِ کینٛہہ۔ اہن حظ۔ تٔمۍ چھِ أکِس جایہِ کۄنٛگی رٔٹمٕژ بٕتھِ۔ اہن حظ۔ بَٹٕے۔ اہن حظ۔ بیٚیہِ جایہِ چھَن رٔٹمٕژ رِنٛدٕ پوشہٕ مال۔ ہاں؟ تَتھ چھِ وَنان مجازی۔ مگر أکِس جایہِ چھُنہ ووٚنمُت یہِ، متہِ روزٕ نما روزٕ دَرٮ۪م چانہِ لولہٕ رٔتۍ، شۄنٛدار سۄنہٕ سٕنٛز بٔنٛگرِ گٔیم چانہِ لولہٕ رٔتۍ۔ یہِ چھُ، اگر اَتھ پوٗرٕ سَنو، یہِ چھُنہٕ عشقِ مجازی ہُنٛد شعر۔ نہ، یہِ چھُنہٕ عشقِ مجازی ہُنٛد کینٛہہ۔ تیٚلہِ کِتھ پٲٹھۍ چھُ تٔمۍ عشقِ مجازی ؤنمٕژ حظ؟ کُنہِ جایہِ حقیٖقی عشق تہِ ووٚنمُت؟ ہوٚتٮ۪تھ چھُنہ وَنان۔ اہن حظ۔ سُہ تہِ آسہِ نا مُقام کانٛہہ حظ؟ سُے چھُ مُقام۔ اہن حظ۔ کینٛہہ بہٕ تہِ رٔٹِتھ۔ کانٛہہ شٲعر واتہِ ییٚتٮ۪تھ، ہوٚتٮ۪تھ وَنہِ سُہ غزل، ییٚتٮ۪تھ چھُ دٔریاو پَکان۔ جناب۔ یہِ وَنہِ، أمِس پیٚیہِ أتھۍ آبَس کُن نظر۔ جناب۔ یہِ بَنایہِ أتھۍ بٲتھ۔ اہن حظ۔ گوٚو، رسول صٲب میٖرَس اوس ہمساے تَتٮ۪تھ پوشہٕ مال۔ اہن حظ۔ ہاں؟ کۄنٛگی، کۄنٛگی۔ اہن حظ۔ پوشہٕ مال۔ تٔمۍ کٔرۍ تِمن تعریٖف۔ اہن حظ۔ گوٚو کینٛہہ اوسُس بہٕ تہِ۔ جناب۔ اَتھ چھِ وَنان مجازی۔ اَتھ چھِ وَنان، یۄس یہِ عشقِ حقیٖقی ہُنٛد شٲعر چھُ آسان، أمِس کُس چیٖز چھُ بٕتھِ آسان؟ یہِ تہِ چھُ کینٛہہ آنٛکہٕ وَنان رَٹان۔ اہن حظ۔ گۄڈٕ چھُ أمِس اورٕ کھسان وُزن۔ اہن حظ۔ أمِس چھُ یِتھ کٔنۍ ناگَس آب چھُ وُزان، اہن حظ۔ یِتھ کٔنۍ چھُ أمِس یہِ وُزان۔ جناب۔ اَسہِ چھُ پھٕلے لٔج باغس، جناب۔ وُزِنۍ لٔج ناگس۔ اہن حظ۔ موجہِ چھوم گلہِ گلہِ، دُرٕ پھلہِ لولہٕ۔ للہٕ وتھ منٛز للہِ، دُرٕ پھلہِ لولہٕ۔ یہِ چھُ اکھ غزل اکھ سون۔ اہن حظ۔ یِم چھِ یِتھَے کٔنۍ وُزِنۍ لٔج ناگس۔ اہن حظ۔ یہِ چھُ اَتہِ وُزان۔ اہن حظ۔ وۄنۍ چھُ اَتٮ۪تھ کینٛہہ، کُنہِ جایہِ اگر کُنہِ مُقامس پھسہِ، یہِ چھُ کینٛہہ اَتہِ رَٹہِ کینٛہہ نِشانہ۔ جناب۔ کُل رَٹہِ، پہاڑ رَٹہِ، اہن حظ۔ کۄل رَٹہِ۔ اہن حظ۔ ہاں؟ کینٛہہ نِشانہ چھُ تہٕ اَپٲری چھُ پَکان۔ جناب۔ خیالس منٛز چھُ اَنان کینٛہہ، اہن حظ۔ پَتہٕ چھُ اَپٲری پَکان۔ لال عارفہ وَنان أکِس جایہِ، دَپان، گۄڈَن ووٚننَم اَکُے وَژُن، نٮ۪برٕ دوٚپنَم اَندَر اَژُن۔ سُے لَلہِ گوٚو وانٛکھ تہٕ وَژُن۔ أسۍ یَژھان تۄہہِ نِش زانُن، لال عارفہ کیٛاہ چیٖز یَژھان یہِ وَنُن، اَکھ وَژُن کَتھ چیٖزَس وَنان؟ گۄرن ووٚننم اَکُے وَژُن، اہن حظ۔ نٮ۪برٕ دوٚپنم اَندر اَژُن۔ اہن حظ۔ سُے لَلہِ گوٚو واکھ تہٕ وَژُن۔ اہن حظ۔ ییٚمہِ ساتہٕ تٔمِس شاہ ہمدانن کَتھ ؤنۍ، اہن حظ۔ ہاں؟ شاہ ہمدانن ؤنِس کَتھ۔ جناب۔ تٔمۍ ووٚن تٔمِس یہِ حظ یہِ دیٖن، اہن حظ۔ کلمہٕ۔ اہن حظ۔ تٔمۍ ووٚن تٔمِس، پتہٕ وَنان تٔتھۍ، دَپان، کلمَے پوٚرُم، کلمَے سوٚرُم۔ اہن حظ۔ کلمَے ہَنہِ ہَنہِ مویَس توٚرُم۔ جناب۔ اَدٕ لَل وٲژٕس لامکان۔ اہن حظ۔ لول چانہِ سوٗر گوٚو دوٗرٮ۪م دِلبرو، ہیس ژوٗرِ ووتُم یوٗرۍ برو دِلبرو۔ لول چانہِ سوٗر گوٚو دوٗر مویَم دِلبرو، ہیس تہِ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ خوٗب حظ، کلمے پوٚرُم، کلمے ژوٚرُم، کلمے ہنہِ ہنہِ مویَس توٚرُم۔ یہِ چھُ اَدٕ لَل وٲژٕس لامکان۔ أسۍ یژھان تۄہہِ نِش زانُن، کلمہٕ پرُن کتھ چیٖزس ونو، کلمہٕ سرُن کتھ چیٖزس ونو، کلمہٕ ہنہِ ہنہِ مویَس ترُن کتھ چیٖزس ونو تہٕ لامکان کتھ چیٖزس ونو؟ اَسہِ چھُ یہِ ووٚنمُت اکھ، یہِ حظ یہِ أکِس غزلس منٛز چھُ اَسہِ یہِ ووٚنمُت، آز کُنجہِ پِنہا، آز کُنجہِ پِنہا درٛاو دُردانے۔ لا الہ الا اللہ چھُس نِشانے۔ الف چھُ میٖمس منٛز ژھٹہٕ مارانے۔ تور کیُتھ کر تہٕ سامانے۔ ہاں؟ اکھ گوٚو کلمہٕ پرُن۔ ہاں؟ بیٛاکھ گوٚو سرُن۔ کلمہٕ پرُن کتھ چیٖزس ونو؟ کتھ چیٖزس ونو؟ ییٚمہِ ساتہٕ بچہِ زٮ۪وان چھُ، بچہِ چھُ زٮ۪وان، أمِس یہِ کٲرۍگر باے چھلان چھُ کن، اوٚڑ گٲنٛٹہٕ چھُ گژھان۔ جناب۔ أمِس چھِ تُلان، أمِس ماجہِ نِش چھِس نِوان۔ ہتے أمِس دِ دۄد۔ مگر یہِ کٲرۍگر باے چھُ کران کٲم، یہِ چھُ پتھ کُن، وٕنکیٚس چھُ وۄنۍ ہسپتالن منٛز یہِ کٲم گژھان۔ برونٛٹھمِس وقتس منٛز، یہِ چھُ مےٚ تجرُبہٕ۔ پتہٕ چھَس یہِ کٲرۍگر باے، ہتے ییٚتٮ۪تھ کٔرِو آلو کٲنٛسہِ، سُہ پرِ بانٛگ۔ توٚتانۍ ترٛٲوزٮ۪س ٲسَس منٛز بَب۔ پتہٕ چھُ کانٛہہ یِوان، یہِ چھُ بانٛگ پران۔ بانٛگ کیٛاہ چھُ؟ اللہ اکبر تکبیٖر۔ اشہد ان لا الہ الا اللہ۔ مےٚ چھِ أمِس بٔڑِس آسنَس پٮ۪ٹھ یہِ حظ یہِ ایمان۔ شہادت۔ شہادت حظ، سُے۔ بیٚیہِ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ہاں؟ ؤلِو لوٗکو، حی علی الصلاح۔ ہاں؟ حی علی الفلاح۔ ییٚتہِ چھُ فلاح۔ ہاں؟ اللہ اکبر، بیٚیہِ تکبیٖر تہٕ لا الہ الا اللہ۔ ہاں؟ اَتھ چیٖزَس کیٛاہ وَنو أسۍ؟ کتھ چیٖزس؟ أتھۍ چیٖزس، یہِ گوٚو کلمہٕ۔ گوٚو، یہِ چھُنہ پران أمِس بچس؟ یہِ مۄکلو وۄنۍ پٔرِتھ، ہُہ چھُ ترٛاوان أمِس بب ٲسس۔ گوٚو أمِس چھِ آواز واتان، ژٕ حظ چھُکھ مُسلمان۔ جناب۔ ژٕ چھُکھ مُسلمان۔ یہِ پرِ نہٕ پنڈت، یہِ پرِ نہٕ یہِ حظ یہِ سِکھ۔ ہاں؟ جناب۔ أمِس چھِ اَمہِ سۭتۍ کلمٕچ آواز گژھان۔ أمِس چھِ آواز گژھان، اَہن سا، ژٕ چھُکھ مُسلمان۔ اَمہِ پتہٕ اگر یہِ نیرِ واپس، یہِ کرہون دفن۔ لہذا چھُ یہِ کلمہٕ چھُ سرُن۔ اَسہِ چھُ یہِ اکھ مصرع چھُ ووٚنمُت۔ دمہٕ سۭتۍ رِنٛدو لوٚبُے یار۔ شب روز تِم رٲزۍ بیدار۔ روٗدۍ بیدار۔ شب روز تِم روٗدۍ بیدار۔ اللہ تہٕ ہُہ تِمن چھُ کار۔ یِم چھِ کینٛہہ تعلیٖم منٛز تہِ اَسہِ پنٕنۍ مرشد ونان۔ یہِ چھُنہٕ وۄنۍ عام کرُن کینٛہہ حظ۔ یہِ چھُ جناب، تُہۍ ٲسِو وَنان اوٚتام کلمہٕ پرُن، اوٚتام گوٚو یہِ ہن یہِ سرُن کَتھ چیٖزَس وَنو؟ سرُن گوٚو اَمہِ کِس معنیَس واتُن، تی کرُن، پان بناوُن تی۔ ہنہِ ہنہِ مویَس ترُن، یہِ کَتھ چیٖزَس وَنو؟ یہِ چھُ رگن، رگن منٛز چھُنہ خوٗن، یہِ گژھِ رگن رگن منٛز گژھُن، یِتھ کٔنۍ خوٗن چھُ۔ علمس گوٚو اَسہِ، دِلس گوٚو اَسہِ تہِ۔ جناب۔ یہِ گژھِ رگن رگن منٛز آسُن۔ اہن حظ۔ اَمہِ بغٲر گژھِ نہٕ کِہیٖنۍ آسُن۔ لامقام کَتھ چیٖزس وَنو أسۍ؟ سُہ چھُ بیٛاکھ مسلہٕ اکھ۔ اَتھ وَنان شمش صٲب۔ اہن حظ۔ آسمانو نیٖرِتھ ووٚن شمش فقیٖرن۔ اہن حظ۔ یہِ چھُ سُہ مقام ہاوان۔ اہن حظ۔ نتہٕ چھُنہٕ شمش صٲب آسمان کھوٚتمُت کینٛہہ۔ نہ۔ اہن حظ۔ اَسہِ چھِ اکھ برادٔری، تِم چھِ دَپان، ہے، یی بوزہاو أسۍ۔ اہن حظ۔ کیٛازِ شمش صٲب چھُ آسمانو نیٖرِتھ وَنان خبر۔ اہن حظ۔ یہِ چھُ، سُہ چھُ مثال دِوان یہِ۔ نیران نیران بوزو۔ یِم ٲسۍ أزِکۍ مہمان جناب غلام محمد بٹ صٲب المعروف گدہ غلام صٲب۔ آز کٔر اَسہِ یِمنٕے سۭتۍ کتھ۔ یِمو ترٛوو روشنی صوٗفیزمہٕ کٮ۪ن تِمن خاص پہلوَن پٮ۪ٹھ۔ بیٚیہِ کٔر یِمو پننہِ صوٗفی شٲعری پٮ۪ٹھ کتھ۔ اَسہِ چھِ اُمید زِ سٲنۍ ناقص کوٗشِش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ باقٕے والسلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔